سُہ اوس مان تٔمِس زَن وَنہا بہٕ قٲب، سُہ اوس مانُن حظ سَر واریاہ اَصٕل مولوی اوس، تۄہہِ چھُو پَتہٕ مولوی کِتھ چھا گَرِکٮ۪ن سۭتۍ اوس واریاہ ہمدرد. تُہٕنٛدِس پَرنَس منٛز کوتاہ رول روٗد أمۍ سُنٛد؟ واریاہ واریاہ، مےٚ باسان 75 چھِ أمۍ سُنٛدُے، 75%. بہٕ کیٛاہ وَنَے، پَنُن پانَس چھِ اِنسانَس کوٗشِش، مگر تَتھ تہِ گژھِ آسُن پٔکِنۍ چھِنا لَگان ڈَکھ گژھِ آسُن. ییٚلہِ بہٕ تٔمۍ نِوُس سکوٗل تیٚلی پوٚر مےٚ، ییٚلہِ نہٕ سُہ نی ہیٚو بہٕ کیٛاہ پَرٕ ہا. سٲری چھِ آسان گوٚو نٮ۪ماز پَرنہِ جُمعہ دۄہ تورٕ آو، اَتہِ کالچَس آو تہٕ چھُ وۄنۍ بِہتھٕے تہٕ تیُتھُے آو یَپٲرۍ ہَمساے لٔڑکہٕ، تٔمۍ دوٚپ دوٚپُن بُرہان گوٚو شہیٖد. وۄنۍ اوس وَنان یی بُرہان گوٚو شہیٖد، وۄنۍ کیٛاہ پَنہِ نہٕ وَنُن اوس نہ بُرہان گوٚو شہیٖد. گوٚو یہِ ہور بَتہٕ کھیوٚن ییٚمہِ ساتہٕ یہِ وۄنۍ زَن بَتَے کھٮ۪نہٕ، یہِ اوس وۄنۍ أمِس گوٚو مان مان ژٕ واریاہ موٗڈ آو. گوٚو کیٛاہ یِہُنٛد ہَمسایَن ہُنٛد ٹی وی وٕچھنہٕ، تَمہِ ساتہٕ کٔر أمۍ پَتہٕ کٲم، پَتہٕ ییٚلہِ ژیٖرۍ آو لَگ آے ساڑٕ کَنہِ، دوٚپُن کوٚر مےٚ عالت، دوٚپُن بُرہان گوٚو پٔزۍ پٲٹھۍ شہیٖد. مےٚ دوٚپ سُہ اوس درٛوم تہِ ییٚمہِ خٲطرٕ، مُجٲہدیٖن نہٕ شہیٖد گژھِ تہٕ پَتہٕ کیٛاہ تٔمۍ سٕنٛز ہُہ مُجٲہدیٖن سۭتۍ ژَلُن کَتھ لَگہِ تیٚلہِ لَگہِ چھُنا، شہیٖد گژھُن چھُ ضروٗری آسان، یِم چھِ گژھنہِ شہیٖد گژھنہٕ خٲطرٕ. دوٚپُن ہُہ وۄنۍ کیٛاہ بَنہِ، مےٚ دوٚپُس نیر شۄنٛگ ژٕ. پَتہٕ اوس سُہ راتَس ہُشارٕے، سُہ چھُ اوسمُت ہُشار، سُہ ییٚلہِ صُبحٲے ووٚتھ نہ تِمَن اوس راتَس تِلاوت کَران. البتہ ییٚلہِ پَتہٕ وٕچھ نہ قۄران تہِ اوسُس تٔتھۍ سۭتۍ، تٔمِس اوس قۄران مِسترَس لَرِ. سُہ اوس گوٚمُت پَتہٕ صُبحٲے درٛاو سُہ سُلے، دوٚپُن بہٕ گژھٕ جِنازَس، بُرہانَس گژھٕ بہٕ جِنازَس. تہٕ تَمہِ پَتہٕ اَسہِ چھِنہٕ پَتہٕ پَتہ تَمہِ پَتہٕ کِہیٖنۍ تہٕ ہُہ پَتہ کَہہِ بَجے آیہِ أسۍ ٲسۍ بَتہٕ کھٮ۪وان لگ بگ بَہہ ساڑٕ بَہہ ہیوٗ، تَمی ساتہٕ گٔے ییٚتٮ۪تھ سِکرٛیک ہَمسایَن ہٕنٛدۍ، دوٚپُکھ بیگامتِس آیہِ کَس تام گوٗلۍ. أسۍ درٛاے وۄنۍ نٮ۪بَر تہٕ یِمو دوٚپ ہَمساے آسہِ سٲنِس لٔڑکَس، تِم ٲسۍ وَدُن ہٮ۪وان. بہٕ گوٚوُس پَتہٕ سکوٗٹرَس پٮ۪ٹھ تہٕ وٕچھ نہ مےٚ تَتہِ، دوٚپُکھ چٲنِس بٲیِس، مگر تٔمِس آیہِ رَبَڑ گوٗلۍ. کیٛاہ میانیو بیٚنیو اَمٲلی بارو، مگر ہُہ مےٚ دوٚپ تٔمِس کَتہِ آسہِ آمُت، سُہ گوٚو ہور تہٕ ژھانڈان چھُس بہٕ وۄنۍ، سُہ چھُنہٕ نوٚنُے کینٛہہ. پَتہٕ ٲخٕر کار تہٕ پَتہٕ اوٚنُکھ سُہ لگ بگ 3 بَجے، 3:30 اوٚنُکھ. تہٕ کَتھ جایہِ گوٚو یِم نِلو کیمپَس، سُہ اوس یِہوٚے احتِجاج کَرنہِ گوٚمُت.